پروردگارا، بیمارن شفا، یا اللہ، مرضن مریضن شفا، رب العالمین، بیمارن شفا، عبدالعزیز موہن صٲبس کر شفا، ربا علی محمد گنایی صٲبس شفا، غلام قادر شیخ صٲبس شفا، محمد سلطان بٹ صٲبس شفا، ربا محمد امین صٲبنہِ گرٕ واجنہِ شفا، ربا میون دوست ساجد صٲب بچی چھس تھوڑا بیمار، ربا أزۍ کرُس شفا، ربا وُنۍ کرُس شفا، ربا سوزُس شفا۔ نعمان صٲب میرا چھوٹا بھائی، رب العالمین، شاید ٲسۍ یِم أکِس دۄن ؤرین دُبیہِ اندر، شاید چھِ مسجد اندر تشریف تھٲوِتھ۔ رب العالمین، أہنٛزِ عمرِ برکت، رزقس برکت، کمایہِ برکت، ربا أہنٛدۍ مشکل آسان۔ یٲرۍ گُنٛڈ پٮ۪ٹھ چھِ اکھ خاتوٗن، اللہ تعالیٰ کٔرِنۍ یِہٕنٛزِ گرٕ واجنہِ شفا۔ پروردگارا، أہنٛزِ گرٕ واجنہِ کر شفا۔ ربا 200 دِتِن، اہلیہ محترمہ چھس بیمار، ربا ژٕ کرُس شفا۔ ربا وُنۍ سوزُس شفا۔ ربا کرُس نٲزِل شفا۔ یٲرۍ گُنٛڈٕچ اکھ لیڈی چھِ ییٚمہِ دُنیا منٛز درٛامٕژ۔ رب العالمین، سۄ کرُن مغفور مرحوم۔ رب العالمین، مغفرت کرُس۔ گُنٛڈ خلیل سے عبدالصمد بٹ، رب العالمین، ژٕ کرُن مغفور مرحوم۔ رب العالمین، شریفہ جی کر مغفرت۔ ربا، یِم اَسہِ یاد تِمن مغفرت، یِم نہٕ اَسہِ یادٕے تِمن تہِ مغفرت۔ ربا، ییٚمہِ گامہٕ منٛز یِم گُزریمٕتۍ وُنیُک تام، یِم یتھ مسجدِ ژکہِ پٮ۪ٹھ آسن تعمیٖر کِس شوقس منٛز، آز چھِ قبرن منٛز، ربا، تِمن کر مغفرت۔ ربا، تِم سٲری کرُکھ جنتس منٛز مالا مال۔ ربا، جنتس منٛز کرُکھ اعلیٰ مقام عطا۔ ربا، سٲنۍ مشکل کر آسان۔ حاضر بیمارن شفا، غایب بیمارن شفا، سائل بیمارن شفا، ربا، سائلہ بیمارن شفا۔ اکہِ خاتوٗنہِ 100 رۄپیہِ، رب العالمین، شفایہِ عاجل کرُس، ربا، شفایہِ کامل کرُس، أہنٛدِس بدنس شفا، أہنٛدِس مرضس شفا۔ بیٚیہِ اکہِ بزرگ خاتوٗنہِ 100، رب العالمین، یہِ ہدیہ کرُس قبول، أہنٛزِ عمرِ برکت، أہنٛدِس صحتس برکت، أہنٛدِس مرضس شفا، أہنٛدۍ مشکل آسان۔ ربا، یۄس یہِ حاجت تس تہِ روا، ربا، یۄس یہِ پریشٲنی تس کاس، ربا، سٲنۍ جٲیز حاجت کر روا، ربا، سٲنۍ پریشٲنی کر دوٗر، ربا، مصیبتو نِش نجات، ربا، ایکسیڈنٹو نِش نجات، ربا، حٲدثو نِش نجات، ربا، سون یہِ منٛگُن پرُن کر قبول، ربا، حاضر بیمارن شفا، سائل و غایب بیمارن شفا، سانٮ۪ن والدینن مغفرت، اڑٮ۪ن ہٕنٛدٮ۪ن والدینن بیمارن شفا، ربا، بے اولادن اولاد، ربا، بے اولادن سوز اولاد، ربا، یِمن جوانن ہٕنٛز جوٲنی کر رٲچھ، ربا، یِمن کر رٕژ یٲری، ربا، یِمن کر پنٕنۍ یٲری، ربا، عصرِ حاضر کیو بٮ۪ماریو نِش بچاوُکھ، عصرِ حاضر کیو مہلک تکلیفو نِش بچاوُکھ، ربا، یہِ مسجد کرُن آباد، یتھ سادن وٲلۍ آباد، یتھ دِنہٕ وٲلۍ آباد، ربا، کوسٕکۍ مسلمان آباد، ییٚتہِ چہِ کورِ گوٚبر آباد، ییٚتِکۍ بُزرگ آباد، ییٚتہِ کٮ۪ن بے روزگارن ہٕنٛدِ خٲطرٕ کھول ربا روزگارٕکۍ دروازٕ، ربا، طالب علم کرُکھ کامیاب، یِمو رِزلٹ دِتمٕتۍ نزدیٖکی چھکھ رِزلٹن، پروردگارا، تِم کرُکھ کامیاب، ربا، تِم کرُکھ کامران، ربا، یِمن بُزرگن یٲری، أہنٛزِ عمرِ برکت، أہنٛزِ رزقس برکت، جوانن برکت، ربا، یِہنٛدٮ۪ن والدینن یٲری، نماز پرن والٮ۪ن یٲری، پرناون والٮ۪ن یٲری، ربا، یہِ پرُن قبول، پرناوُن قبول، ربا، منٛگُن قبول، ربا، سون منٛگُن کر قبول، یہِ خٲرٕ منٛز منٛگنے روٗد تہِ کر بِن مانگے عطا۔ یہِ چِٹھۍ چھنہٕ شاید انتظامیہن رٔٹمٕژ کینٛہہ۔ یہِ دِیِو کُنہِ صٲبس اَتھِ۔ اصلی گژھِ پرٛٮ۪تھ کُنہِ چِٹھِ آسُن تلہٕ کنہِ صدر صٲبُن دستخط ہن، اور اس کا انشاءاللہ اعلان کیا جائے گا۔ نیٚبرٕ کنہِ آسہِ سٲیِل، یِم چھِ تصدیق شدہ میون برادر ہلال احمد لون صٲب کران، یِم چھِ پلہٕ ہلنہٕ پٮ۪ٹھ۔ اللہ تعالیٰ کریو خیر، یِم آسنو نیٚبرٕ کنہِ کھڑا، یِمن کٔرۍزیو تعاوُن، اللہ تعالیٰ کریو برکت انشاءاللہ۔ بیٚیہِ اوس شاید بیٛاکھ درخواست روٚٹمُت، چھُنہٕ قیوم صٲبس یاد، پٔتمہِ لٹہِ بڈگام ضلعسٕے منٛز دۄن بچن ہٕنٛدِ نکاحُک درخواست۔ اللہ تعالیٰ کریو خیر۔ اگر اکھ زٕ جوان دروازن دۄن تور روزن، یہِ تِمن تہِ نصیب آسہِ۔ دیٖن تہِ تہٕ اسلام لفظ تہِ۔ امہِ دیٖنِ اسلامٕچ تکمیٖل، مکمل سپدُن، ہُرراون وول تہِ وبالس منٛز، چھۄنراون وول تہِ وبالس منٛز۔ اسلام چھُ امنُک ناو۔ اسلام چھُ بھایی چارُک، اخوتُک ناو۔ اسلام چھُ اللہ تعالیٰ سٕنٛدِ فرمان بردٲری ہُنٛد ناو۔ امہِ اسلامُک بنیٲدی مقاصدو منٛز چھُ اکھ اہم مقصد انسٲنیت لاگٕنۍ أکِس وحدہ لا شریک سٕنٛدِس عبادتس کُن۔ أتھۍ کُن یی یہِ انسٲنیت بُلاونہٕ۔ انسان چھُ ناو، اسلام چھُ ناو بہترین اخلاقیاتُک۔ اسلام مکمل ضابطۂ حیات، یُس زندگی ہٕنٛدِس ہر أکِس موڑس پٮ۪ٹھ، کوئی جگہ ایسی نہیں جہاں پر اسہِ اسلام آسہِ نہٕ رہنمٲیی کران۔ اسلام چھُ مکمل ضابطۂ حیات۔ یہِ چھُ زندگی ہٕنٛدِس ہر موڑس پٮ۪ٹھ رہبری کران، ہر موڑس پٮ۪ٹھ۔ یُس تہِ معاملہٕ انسانس زندگی منٛز یِیہِ، اور اسلامٕچ لغوی اصطلاحی تعریف اطاعت کرٕنۍ۔ اسلام چھُ ناو اطاعتُک، اسلام چھُ ناو سلامتی حٲصِل کرنُک، اسلامٕے چھُ دُنیاہُک وٲحد بابِ امن۔ مذہب لفظ چھُ اکثر کران استعمال اتٮ۪ن مقدم لیکھن وٲلۍ یا تفسیر نگار یا باقی علماء۔ عٲلم چھُس نہٕ، مگر مذہب آو نہٕ مےٚ سمجھ کینٛہہ۔ نہ گوٚو مےٚ یہِ تھوڑا پننہِ علمٕچہِ کم علمٕچہِ نوتوٲنی ہٕنٛدِ وجہ سۭتۍ لفظ مذہب گوٚو مےٚ ہضم کینٛہہ۔ اسلام چھُ وٲحد بابِ امن۔ اسلامٕے چھُ وٲحد بابِ امن، امنُک سُہ وٲحد دروازٕ، وٲحد دروازٕ امنُک چھُ اسلام، یُس انسانس دُنیاہس اندر تہِ، ٲخرتس اندر تہِ کامیٲبی ہٕنٛز وتھ چھُ ہاوان۔ اسلام چھُ، اسلامٕچ بُنیاد قرآن مجید کٮ۪ن تعلیٖماتن پٮ۪ٹھ۔ اسلامٕچ بُنیاد چھےٚ نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ۔ یِم زٕ چیٖز، ترٛیٚیِم چیٖز گٔے صحابہٕ صٲب، تِم گٔے یِمن دۄن چیٖزن ہٕنٛدۍ عملی نموٗنہٕ، پریکٹیکل کرن والٮ۪ن ہٕنٛز جماعت۔ زٕے چیٖز چھِنہٕ راہِ نجات، قرآن مجید، بیٚیہِ گوٚو سنت رسول اللہ، کتاب اللہ و سنتی، ترکت فیکم امرین لن تضلوا ما تمسکتم بہما، کتاب اللہ و سنتی۔ اور ترٛیٚیِم چیٖز گژھِ زبٲنۍ منٛز یکدم کڑُن، ترٛیٚیِم چیٖز گٔے صحابہٕ۔ ترٛیٚیِم اصوٗل گوٚو صحابہٕ۔ یِمے ترٛےٚ تفسیٖر کرن دُنیاہس امن و امان قٲیِم۔ اور کوئی راستہ نہیں ہے، اور کوئی راستہ ہے ہی نہیں ییٚمہِ کہِ اپناونہٕ سۭتۍ دُنیاہس منٛز امن گژھِ۔ اکھ گوٚو قرآنٕکۍ تعلیٖمات، بیٚیہِ گٔے محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدۍ تعلیٖمات، بیٚیہِ گٔے حضرات صحابۃ الکبار۔ اسلامٕے چھُ انسانس پانس تہِ امنہٕ سان روزنٕچ دعوت دِوان، بیٚکِس تہِ امنہٕ سان زندگی گُزارنُک تاکید کران۔ اسلام چھُنہٕ رنگ نسل وٕچھان، اسلام چھُنہٕ ذات وٕچھان، اسلام چھُنہٕ قد وٕچھان، اسلام چھُنہٕ یہِ مسلہٕ وٕچھان، یہِ چھا سفید مسلُک کِنہٕ یہِ چھُ کرٛہنہِ مسلُک انسان، بلکہِ انسانٕے یوت نہٕ، بلکہِ اسلامٕے چھُ سُہ اکھ وٲحد بابِ امن، یُس أکِس انسانس چھُ حیوانس پٮ۪ٹھ تہِ رحم کرنُک سخت تاکید کران، جانورس پٮ۪ٹھ تہِ۔ اور یہِ اسلام ییٚلہِ آو سُہ یہِ دعوت آدم علیہ السلام سٕے پٮ۪ٹھٕ، بہرحال میں پیچھے نہیں جاؤں گا، بہٕ یِمہٕ یتھ آیس کُن، الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔ ییٚلہِ ییٚمہِ اسلامٕچ شروٗعات سپدیایہِ، بیان کرن محدثین کرام، ییٚمہِ حدیثُک شرح کرن کرن بہٕ کرٕ تلاوت انشاءاللہ امہِ حدیث مبارکٕچ تہِ۔ محدثین کرام امہِ حدیث کِس شرحس اندر لیکھان، ییٚلہِ شروٗعات گٔیہِ امہِ اسلامٕچ، امہِ دین اسلامٕچ شروٗعات ییٚلہِ گٔیہِ، یہ اجنبی تھا، یہِ اوس اجنبی اسلام، یہِ اوس اجنبی۔ مطلب یہِ زِ ییٚمہِ ساتہٕ ان الدین عند اللہ الاسلامٕچ دعوت شروع گٔیہِ، لوگ اس کو نہیں جانتے تھے۔ لُکھ ٲسۍ نہٕ اتھ اسلامس زانان، لُکھ ٲسۍ نہٕ اتھ دیٖنس زانان۔ لُکن اندر اوس یہِ اکھ نوٚو ماحول اکھ۔ لُکن اوس باسان، 360 ترٲیِتھ أکسٕے عبادت، 360 ترٲیِتھ أکسٕے عبادت، یہِ اوس نوٚو چیٖز باسان۔ 360 ترٲیِتھ أکسٕے لا شریٖک خۄدایس، یس انُن چھُ ایمان اسہِ، یؤمنون بالغیب۔ یؤمنون بالغیب۔ عقل ٲس نہٕ یِم مانان۔ امہِ وقتہٕ کٮ۪ن کُنٛد ذہین، کُنٛد ذہن تھاون والٮ۪ن، امیُک ماحولٕے اوس الگ۔ اسلام اوس باسان نوٚو چیٖز اکھ، اسلام اوس اجنبی۔ دٔپِتھ گوٚو اسلام اوس وۄپر، اور اس اسلام کو کوئی نہیں جانتا تھا۔ یہِ بنیو نوٚوُے ماحول اکھ عربس منٛز۔ پوٗرٕ معاشرٕ، تِمن اوس باسان یہِ پننِس مِشنس خلاف۔ اتھ پٮ۪ٹھ کرٕ نہٕ بہٕ کتھ، بہٕ پکہٕ برونٛٹھ۔ تِمن اوس باسان دُرِ یتیٖم صلی اللہ علیہ وسلم۔ عربس منٛز ییٖتۍ بٔڑۍ رئیٖس ٲسۍ، ییٖتۍ بٔڑۍ خاندان ٲسۍ، ملک اوس نا خدایس، فرشتہ اوسُس نا کانٛہہ؟ یِہوٚے یتیٖم بچے کوٚر نا امہِ کامہِ خٲطرٕ کھڑا۔ شروعس منٛز باسیٛاو لُکن یہِ اسلام نوٚو چیٖز اکھ، یِمن باسیٛاو یہِ نوٚو مسلہٕ اکھ، کیازِ لُکھ ٲسۍ نہٕ پنٕنۍ سالہا سال پٮ۪ٹھٕ پننٮ۪ن رسم و رٮ۪واجن ترٛاونہٕ خٲطرٕ تیار۔ لُکھ ٲسۍ نہٕ رٮ۪واج ترٛاونہٕ خٲطرٕ تیار۔ کعبس تہِ ٲسۍ طواف کران، مگر عریان۔ بچس تہِ ٲسۍ عقیٖقہٕ کران، مگر خوٗن ٲسۍ بچس کلس متھان۔ یِتھ پٲٹھۍ وٕنکیٚنُک مُسلمان چھُ قۄربان خوٗنہٕ منٛز اکھ رژھِ ہنا پیالس منٛز رٹان، پتہٕ ژانان اندر، پَیی چھُنہٕ تتھ کیٛاہ چھُ کران۔ یہ میں نے دیکھا ہے اسی سال بہت سی جگہوں پہ ایسے خرافات، ایسے بیہودہ اور بے غیرت عقائد، جن کا وجود آج بھی معاشرے میں پایا جاتا ہے۔ کعبس تہِ ٲسۍ طواف کران، عرش وٲلِس تہِ ٲسۍ مانان خالق الحیات والموت، لیکن 360 تہِ ٲسۍ أتھۍ کعبس اندر استاد۔ شروعس اندر ٲسۍ نہٕ یہِ اسلامُک ناو بوٗزِتھ تِم لُکھ سالہا سال پٮ۪ٹھٕ پرٛٲنۍ سے پرٛٲنۍ تر رسم رٮ۪واج ترٛاونہٕ خٲطرٕ تیار۔ یہِ باسیٛاو نوٚو۔ اور ہدایت کوٚر اللہ تعالیٰ ہن شروع کِس پیریڈس اندر اکا دُکا، اکھ جاے بیاکھ جاے گنزراونس برابر گوٚو ہدایت مُسلمانن، مگر تِم تہِ ٲسۍ کمزور، اور کمزوری ٲس وۄنۍ سہلٕے کتھا۔ تِم ٲسۍ وۄپر باسان، فتنل باسان، فسٲدۍ باسان، اجنبی باسان۔ تِم ٲسۍ رٔٹِتھ تہٕ پھٔٹِتھ درٛامٕتۍ اَمہِ معاشرٕ منٛزٕ۔ اور تِمن پٮ۪ٹھ کمن مظالمن ہُنٛد پہاڑ اوس ڈہاونہٕ یِوان، تہِ پرٛژھتو حضرت صہیب رومیَس، بلال حبشیَس، یاسر تہٕ بن عمار، یہِ پرٛژھتو حضرت سمیہس، یہِ پرٛژھتو عثمان غنی رضی اللہ عنہس۔ یہ مجھے کہنے کی ضرورت نہیں ہے، مگر ییٚلہِ اللہ تعالیٰ ہن مبعوث فرمٲے حضرت محمد بحیثیت نبی تو رسول صلی اللہ علیہ وسلم، کینٛہہ لوٗکھ گٔے اسلامٕچ دعوت قبوٗل کران مختلف قبٲیلو منٛز، اکہِ قبیٖلہٕ منٛز اکھا، بیٚکہِ قبیٖلہٕ منٛز بیٛاکھا، مگر سُہ تہِ ژوٗرِ ژوٗرِ، ڈر، سخت مصیبتن ہُنٛد سامنہٕ، بے عزتی ہُنٛد سامنہٕ۔ بے عزتی اوس سبب بنان اسلامس اندر اژُن، مگر تِہُنٛد سُہ استقامت، ثابت قدمی ذرا برابر تہِ آیہِ نہٕ بے عزتی کرنہٕ سۭتۍ، تکالیف دِنہٕ سۭتۍ، تِہنٛدِس تتھ استقامتس منٛز آیہِ نہٕ ذرا برابر تہِ کمزوری۔ مگر اللہ تعالیٰ ہن کٔر مہربٲنی، دیٖنس دِژ ترقی پروردگارن۔ مگر یہِ دیٖن تہٕ ایٖمان تہٕ اسلام بچاونہٕ خٲطرٕ پیوٚو صحابن نیرُن حبش کُن ہجرت کرنہٕ خٲطرٕ۔ اللہ تعالیٰ کٔرنو یِمن وتن ہُنٛد سفر نصیب۔ پھر دیکھو آپ، انسانس چھُ سُہ فیل اکھ گژھان، آج میں جہاز سے جا رہا ہوں، ٹرین سے جا رہا ہوں، بائی ایئر جا رہا ہوں۔ تِمن صحابن ہُنٛد کیٛاہ حال اوس؟ یِمو سورُے گرٕ ترٛوو، امہِ پتہٕ گٔے حبش کُن ہجرت کٔرِتھ، صرف پنُن دیٖن تہٕ ایٖمان بچاونہٕ خٲطرٕ، بس، اور کچھ نہیں۔ امہِ پتہٕ دوٚیِم ہجرت مدینہ طیبہ، صرف پنُن دیٖن تہٕ ایٖمان بچاونہٕ خٲطرٕ، امہِ دیٖن ایٖمان خٲطرٕ، اللہ تعالیٰ سٕنٛدِ رضامندی خٲطرٕ دیُت اللہ تعالیٰ ہن اڑٮ۪ن مُسلمانن شہادتُک مقام۔ بدر، احد، باقی غزوات۔ اور أڑۍ کٔرۍ اللہ تعالیٰ ہن یِمن مُسلمانن مخالفت کرنہٕ کہِ سبب سخت مصیبتس تہٕ عذابس منٛز مبتلا۔ اور وقت ییٚلہِ ووت، مگر حالت ٲس، شروعات گٔے ییٚمہِ اسلامٕچ اجنبی تہٕ غریب حالتس اندر، ییٚمیُک تذکر اللہ تعالیٰ سورہ مائدہ کِس یتھ آیس منٛز چھُ فرماوان، الیوم اکملت لکم دینکم۔ اجنبی حالتس اندر، غربت کِس حالتس اندر، وۄپر آسنہٕ کِس حالتس اندر گٔے شروعات۔ مگر ییٚلہِ زمانہٕ ووت، اذا جاء نصر اللہ والفتح ورأیت الناس یدخلون فی دین اللہ افواجا۔ فوج در فوج گٔے دٲخل، فوج در فوج گٔے دٲخل اسلامس اندر۔ مگر ییٚلہِ یہِ آیت مبارکہ مکمل امہِ دیٖنُک تکمیل سپدن کہِ حوالہٕ نٲزِل گوٚو، یُس مےٚ تلاوت کوٚر زِ اللہ تعالیٰ ہن کوٚر بیان، أزکہِ دۄہ کوٚر اَسہِ دیٖن مکمل، یہِ نعمت مکمل۔ وۄنۍ روزِ قیامتس تام تُہنٛدِ خٲطرٕ یِہوٚے دیٖن۔ وفات سپدے محمد رسول اللہ۔ دین غالب تھا، دین اصلی حیت میں تھا۔ دین اسلام اوس پننِس طاقتس تہٕ قوتس منٛز برابر دُنیاہس اندر، مگر بیان کوٚر حضرت رسول اکرمو صلی اللہ تعالیٰ علیہ وسلم۔ فرماس، اے مومنہ، اے مسلمان، کن فی الدنیا کأنک غریب او عابر سبیل۔ اے مومنہ، چٲنۍ حالت گژھِ دُنیاہس اندر آسٕنۍ تٔمِس مسافر سٕنٛز ہِش حالات۔ ژٕ گژھکھ دۄہے آسُن مسافر اتھ دُنیاہس اندر، ژٕ گژھکھ دۄہے آسُن مسافر، ٹریولر اتھ دُنیاہس اندر۔ سُہ مسافر یُس سفرس اندر چھُ پرٛٮ۪تھ کانٛہہ مُشکل برداشت کران۔ پرٛٮ۪تھ کٲنٛسہِ آسہِ پننہِ پننہِ اعتبارٕ سفر کوٚرمُت۔ ییٚلہِ انسان سفر چھُ کران، ہر اکھ مُشکل چھُ برداشت کران۔ دبئی سے کچھ دوست آئے ہیں، کشمیر کے ہیں، یِمن چیٖزن، یِمن طویل سفرن منٛز چھُ یِمن چیٖزن ہُنٛد تجربہٕ گژھان۔ ہر مُشکل تہٕ ہر صعوبت چھُ انسان پننِس سیٖنس سۭتۍ خوشی خوشی لگاوان، کیازِ أمِس چھُ پتہ آسان، یہ میرا منزل نہیں ہے۔ دٔپِتھ گوٚو، منزل سے آگے بڑھ کر منزل تلاش کر، مل جائے تجھ کو دریا تو سمندر تلاش کر۔ أمِس چھُ پتہ آسان، یہِ چھُنہٕ مےٚ منزل، میون منزل چھُ واریاہ برونٛٹھ۔ بہٕ چھُس ٹریول کران، سفر کران، بہٕ چھُس مسافر، بہٕ چھُس اجنبی یتھ شہرس اندر۔ ییٚلہِ کُنہِ شہرس اندر کانٛہہ اجنبی تُہۍ یا بہٕ بحیثیت مسافر چھِ گُزران، یتھ منٛز نہٕ اسہِ کٕہٕنۍ چھُ آسان زانان، یتھ منٛز نہٕ أسۍ چھِنہٕ آسان کٕہٕنۍ زانان، نہ چھُ اسہِ آسان کانٛہہ زانان، نہ چھُ ضروٗرت اسہِ آسان۔ اسہِ کیٛاہ گژھِ کانٛہہ زانُن؟ اسہِ کیٛاہ گژھِ میلٕنۍ شہرت؟ اسہِ کیٛاہ گژھِ منصب میلُن؟ اسہِ کیٛاہ گژھِ عہدٕ میلُن؟ مےٚ کیٛاہ کرُن عہدن؟ اسہِ کیٛاہ کرُن شہرتس؟ أسۍ چھِ سفر کرنہِ آمٕتۍ۔ گُزران گُزران گٔے أسۍ ییٚمہِ شہرٕ مٔنٛزۍ۔ اتھ شہرس منٛز تُلو أسۍ پنُن فٲیدٕ۔ امہِ پتہٕ روزو پننِس منزلس کُن روان دوان۔ اسہِ چھنہٕ کُنہِ تہِ چیٖزٕچ طلب آسان۔ اتھ عالمِ اجنبیتس منٛز چھُنہٕ اسہِ خۄش تہِ گژھان روزُن کینٛہہ۔ أسۍ چھِ دپان، گرٕ کر واتو، پننِس منزلس کر واتو؟ ہتہٕ از رٮ۪تھ گوٚو، 15 دۄہ گٔے سفر کران، وُنہِ وٲتۍ نا أسۍ منزلس؟ بیان کوٚر حضرت نبی رحمتو صلی اللہ علیہ وسلم آو، سیدنا ابو ہریرہ چھُ راوی رضی اللہ تعالیٰ عنہ قال، قال رسول اللہ صلی اللہ علیہ وسلم، بدأ الاسلام غریبا وسیعود غریبا کما بدأ فطوبیٰ للغرباء۔ ابو ہریرہ کرن بیان، فرمو نبی رحمتو صلی اللہ علیہ وسلم، ییٚلہِ اسلامٕچ شروعات گٔیہِ، امِچ شروعات گٔیہِ غربت کِس حالتس اندر، اجنبیت کِس حالتس اندر۔ بیٚیہِ واتہِ توٚتُے اسلام۔ میانیو صحابو، بیٚیہِ واتہِ توٚتُے اسلام، بیٚیہِ واتہِ یہِ توٚتُے۔ لکم الاسلام دینا واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔ بیٚیہِ واتہِ یہِ تٔتھۍ حالتس پٮ۪ٹھ، وسیعود غریبا کما بدأ فطوبیٰ للغرباء۔ بیٚیہِ گژھِ اسلام اجنبی، بیٚیہِ گژھِ اسلام وۄپر، بیٚیہِ واتہِ اسلام پننِس تٔتھۍ پرٛٲنِس حالتس پٮ۪ٹھ، فطوبیٰ للغرباء۔ اجنبین ٲسِن مبارک، اجنبین ٲسِن مبارک۔ امام احمد بن حنبل چھُ پننِس صحیحس اندر کران بیان۔ حضرت امام ابن ماجہ تہِ کران پننِس صحیحس اندر بیان۔ دُشوَیو حدیث مبارکٕکۍ الفاظ أنۍ مٕتۍ صحیح۔ راوی فرماوان عبداللہ، عن عبداللہ۔ شاید چھُ مےٚ یہِ عرض کوٚرمُت۔ ییٚتٮ۪ن تہِ سندن منٛز آسہِ عن عبداللہ، عبداللہ بن عمر تہِ اوس، عبداللہ بن زبیر تہِ اوس، عبداللہ بن عباس تہِ اوس، عبداللہ بن مسعود تہِ اوس، مگر محدث چھُ متفق ییٚلہِ آسہِ عن عبداللہ، امہِ منٛز چھُ عبداللہ بن مسعود مراد۔ بس۔ عن عبداللہ قال، قال رسول اللہ، ان الاسلام بدأ غریبا وسیعود غریبا فطوبیٰ للغرباء۔ الفاظ دۄہراو بہٕ یِمے، مگر تُہۍ تھٲیزیو بڑٕ ہوش گوش ہٮ۪س، مےٚ تگہِ نہٕ سمجھاوُن کینٛہہ۔ عبداللہ بن مسعود کرن بیان، فرمو نبی رحمتو صلی اللہ علیہ وسلم، اسلامٕچ شروعات گٔیہِ اجنبیت کِس حالتس اندر، یہِ واتہِ دوبارٕ بیٚیہِ تٔتھۍ اجنبیت کِس حالتس پٮ۪ٹھ۔ اے عبداللہ ابن مسعود، یا کوٚرُے مےٚ رۄبن بیان، یہِ اسلام اوس وۄپر، یہِ اوس اجنبی۔ مسلمان ٲسۍ غربت کِس حالتس اندر، مٲلی طور نہ حظ۔ حدیث کرِ پانے شرح، غربا مطلب گوٚو کیٛاہ؟ غربا گوٚوا یس نہٕ گٲڑۍ چھےٚ؟ غربا گوٚوا یس نہٕ 14 قمیٖض شلوار آسن؟ غربا گوٚوا ییٚمِس نہٕ ژُپوہُر مکان آسہِ؟ میں اس مبلغ کی اس تقریر کا رد کرتا ہوں جس نے اس حدیث کا یہ شرح کیا ہے، فطوبیٰ للغرباء ہسا گوٚو بٲنٛگۍ پرِ بانٛگ، تٔمِس آسہِ غریٖبی وولمُت نال۔ میں اس کا رد کرتا ہوں، میں اس کو ریجیکٹ کرتا ہوں۔ یہ ترجمہ غلط ہے، یہ شرح غلط ہے، یہ اصول غلط ہے، یہ عقیدہ غلط ہے، یہ سسٹم غلط ہے، یہ منہج غلط ہے۔ فطوبیٰ للغرباء، 14 محدثو چھُ اتھ پٮ۪ٹھ بحث کوٚرمُت، کٲنٛسہِ محدثن چھُنہٕ شرحٕے کوٚرمُت یہِ فطوبیٰ للغرباءس۔ یہ مراد نہیں، یہ بزنس ٹرینڈ ہے، یہ یہاں پر بھی چلایا جا سکتا ہے۔ یہِ گوٚو بزنس ٹرینڈ۔ مولوی صٲب چھِ آز یداکھ آسان دِوان خۄطبہٕ ہیرن پٮ۪ٹھ، منٛدچھاوان غریٖبی، پکناوان غریٖبی، پتھر پاوان غریٖبی، مرثی کرناوان غریٖبی۔ یہِ گوٚو یداکھ، یِم گٔے یداکھ۔ یہِ گوٚو ناشُکری، یہِ گوٚو منٛدچھاوُن پروردگار۔ یہِ گوٚو خۄداے سُنٛد سُہ طاقت، خۄداے سُنٛد سۄ قوت، خۄداے سُنٛد سُہ غنی آسُن منٛدچھاوُن۔ میں یہ یداکھ نہیں مانتا ہوں، یہ ڈرامہ بازی ہے۔ یہ ڈرامہ بازی بند کرو۔ جو بھی مولوی حضرات اس ڈرامہ بازی کے پیچھے لگے ہوئے ہیں، میری ان سے بحیثیت طالب علم گزارش ہے، یہ ڈرامہ بازی بند کرو۔ لُکن مہ بِہِو وننہِ، منٛدچھاوان غریٖبی تہٕ پکناوان غریٖبی۔ لُکن دٔپِو اسلام، غریٖبی کٔر پسند محمد رسول اللہ صلی اللہ علیہ وسلم، فقیری نہٕ کینٛہہ، محتاجی نہٕ کینٛہہ، یۄس کفرس نزدیٖک کرِ۔ آج کوئی ایسا نہیں ہے دنیا ترقی کی اور جا رہا ہے، دنیا ترقی کی طرف جا رہا ہے، اور یہ ترقی بھی علامت قیامتوں میں سے ہے۔ اس حدیثس پٮ۪ٹھ چھِ ابن رجب حنبلین کتابٕے لیچھمٕژ، جب اسلام اجنبی ہو جائے گا۔ فطوبى للغرباء۔ یہِ حض گژھِ بیٚیہِ اجنبی، اے عبداللہ بن مسعود، یہِ اسلام گژھِ بیٚیہِ وۄپر۔ قال، یہِ قال ووٚن راوین، قیل ومن الغرباء۔ اسہِ کوٚر عرض، اسہِ ؤنۍتو، یِمن تۄہہِ فرمووٕ فطوبى للغرباء۔ قیل ومن الغرباء۔ اسہِ ؤنۍتو، تِم غربا کم گٔے یا رسول اللہ صلی اللہ علیہ وسلم؟ قال النزاع من القبائل۔ فرمووُکھ، غربا گٔے تِم، یِم پننہِ قبیلہٕ نِش الگ آسن۔ یہ شدت پسند ہے۔ یِم پننہِ محلہٕ نِش الگ آسن، یہ ہارڈ لائنر ہے۔ یِم وقتہٕ کیو دین چلاون والیو نِش الگ آسن۔ نہیں جی، یہ کمپرومائز نہیں کرتا ہے۔ یہ تو ابن ماجہ کی حدیث ہے۔ امام ابو بکر الآجری رحمت اللہ علیہ تہِ کرن یتھ حدیث مبارکس شرح۔ قیل ومن هم یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ترٛووُکھ نہٕ کٲشرِس مولوی صٲبس، غرباہس کرِ سُہ پانے شرح۔ غرباہس کرِ نہٕ مولوی صٲب شرح۔ غرباہس کوٚر شرح نبی رحمتن صلی اللہ علیہ وسلم پننہِ زندگی منٛزٕے۔ امام ابو بکر آجری رحمت اللہ علیہ کرن امہِ حدیثُک تخریج، لیکھن، قیل ومن هم یا رسول اللہ صلی اللہ علیہ وسلم، تِم کم حض گٔے غربا؟ قال الذین یصلحون اذا فسد الناس۔ یِم تمہِ ساتہٕ آسن ابو بکر صدیق سٕنٛدِس خلیفہ اول آسنُک اعلان کران، ییٚلہِ تِہنٛدِس خلیفہ اول آسنس آسہِ انکار کرنہٕ یِوان۔ کالہٕ چھِ حض ونان ابو بکر خلیفہ اول، صُبحس گٔے معٲفی۔ الذین یصلحون اذا فسد الناس۔ غربا گٔے تِم، یِم حضرت عمر سٕنٛدِس دوٚیمِس خلیفہ آسنس آسن ڈٹ کے اعلان کران۔ الذین یصلحون اذا فسد الناس، یِم لُکن آسن اصلاح کران ییٚلہِ فساد آسہِ برپا۔ فساد ییٚلہِ دیٖنہٕ کِس ناوس پٮ۪ٹھ آسہِ، یہِ آسہِ امہِ ساتہٕ یصلحون، اصلاح کران۔ امام اوزاعی لیکھن رحمت اللہ علیہ، الذین یفرون بدینہم من الفتن۔ غربا گٔے تِم لوٗکھ یِم دیٖنس آسن فتنہٕ نِش بچاوان، یِم دیٖنس آسن پنُن پان بحیثیت سپر پیش کران، یِم دیٖنس آسن فتنو نِش بچاوان۔ امام ترمذی کرن شرح، کثیر بن عبداللہ المزنی کرن بیان، یہِ چھُ تابعی، فرماوان، عن ابیہ عن جدہ عن النبی صلی اللہ علیہ وسلم، ان الدین بدا غریبا وسیرجع غریبا۔ یِم چھِ الفاظ امانت دٲری سان بہٕ پران۔ بلا شبہ دیٖن آو اجنبیت کِس حالتس اندر، بیٚیہِ واتہِ دیٖن واپس اجنبیت کِس حالتس منٛز۔ فطوبى للغرباء۔ مبارک دٔپِو تِمن، مبارک چھُو، خوشخبری چھِ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم تِمن غرباہن، غرباہن، یِمو یہِ اجنبی چیٖز پانس سۭتۍ سۭتۍ روٚٹ۔ ہاں، کیازِ یہ شروع میں اجنبی تھا۔ نوکری تہِ ٲس آباد، کاربار تہِ اوس آباد، نیٚچوٗ تہِ اوس آباد، کوٗر تہِ ٲس آباد، مال تہِ اوس آباد، سورُے اوس آباد، مگر دیٖن اوس غریٖب۔ دیٖن اوس غریٖب۔ دۄیو دندو مٔنٛزۍ درٛامُت لۄکُٹ لفظ دیٖن، آسانی کے ساتھ۔ دین غریب تھا، آپ کی بینک بیلنس بھی مضبوط ہے۔ آج بھی حالت، معاشرٕ چھُ واشگاف الفاظو منٛز ونان، آج دین پھر اجنبیت کی حالت میں آ چکا ہے۔ مولوی صٲب تہِ آباد، گرٕ تہِ آباد، گٲڑۍ تہِ آباد، کاربار تہِ آباد، شُرۍ تہِ آباد، گرٕ واجِنۍ تہِ خۄش، مول موج تہِ خۄش، مالہٕ تہِ خۄش، سورُے ٹھیٖک۔ اگر غریٖب چھُ، تیٚلہِ چھُ دیٖن۔ وَلہٕ حظ، وۄنۍ چھُسا بٕے رۄنٛگہِ منٛز درٛامُت، ٲلہِ منٛز درٛامُت رۄنٛگ۔ مے چھا پان کڑُن رٔٹِتھ؟ مےٚ پزِ نہٕ اتھ مسلس پٮ۪ٹھ پرُن وۄنۍ۔ سورُے آباد، مگر دیٖن غریٖب۔ الذین یصلحون ما افسد الناس۔ أتھۍ لفظس منٛز چھُ سورُے بنٛد۔ یہِ لفظ پرنہٕ بہٕ کینٛہہ، یہِ چھُ مسلمُک تہٕ ابن ماجہُک۔ گۄڈٕ پکہٕ بہٕ ہنا بیٚیہِ برونٛٹھ۔ امام طبرانی کرن بیان جابر بن عبداللہ سٕنٛدِ حوالہٕ۔ فرمان، قیل ومن هم یا رسول اللہ؟ تِم کم حظ گٔے غربا؟ قال الذین یصلحون حین فساد الناس۔ اتھ چھِ محدث زٕ ترجمہٕ کران۔ غربا گٔے تِم لوٗکھ یِم فتنہٕ فساد کہِ وقتہٕ مسلکن ہُنٛد آسہِ غلبہٕ، نظریاتُک آسہِ غلبہٕ، ساسہٕ بٔدۍ تہٕ لچھِ بٔدۍ امام آسن معصومین الخطا معاشرس منٛز پیش کرنہٕ یِوان۔ نہیں جی، میرے امام کو اتنے لوگ فالو کر رہے ہیں، نہیں جی، میرے مسلک کو اتنے لوگ فالو کر رہے ہیں، نہیں جی، میرے نظریات کو اتنے لوگ فالو کر رہے ہیں، نہیں جی، ہم اتنے سالوں سے یہ کرتے آ رہے ہیں، نہیں جی، یہاں اکثریت ہماری ہے، یہاں اکثریت ہماری ہے، یہ اقلیت میں ہے، یہ اکثریت میں ہے۔ امام طبرانی لیکھان رحمت اللہ علیہ، فرمو نبی رحمتو صلی اللہ علیہ وسلم، کیازِ الفاظ چھِنا، ومن هم یا رسول اللہ۔ تِمن آو عرض کرنہٕ علیہ السلامن، الذین یصلحون حین فساد الناس۔ فرمو، غربا گٔے تِم یِم فتنہٕ فساد کہِ وقتہٕ لُکن پٮ۪ٹھ محنت کٔرِتھ آسن اصلاحٕچ کٲم کران، اصلاحٕچ کٲم۔ اتحادس چھُس نہٕ بہٕ خلاف، مگر ییٚتٮ۪ن ما چھُ اتحادٕچ کٲم گۄڈٕ؟ اصلاحٕچ کٲم، اصلاح۔ یہِ اصلاح نہ حظ، نہ، یہِ اصلاح نہٕ کینٛہہ، گوٚو کُفُر۔ یہِ اصلاح گوٚو کُفُر۔ ہاں، بیٚیہِ چھُس بیٛاکھ نیران، ہتا حظ، اتھ کتہِ چھِ؟ تَلہٕ حظ، مےٚ ہاو تہٕ زیچھرس کتٮ۪ن چھُ قد، مےٚ ہاو تہٕ قرآن حدیث سۭتۍ دلیل۔ لوٗکن آسن اصلاح کران یا آسن فتنہٕ فساد کہِ وقتہٕ پانس اصلاح کران۔ لُکن تہِ آسن اصلاح کران، پانس تہِ آسن اصلاح کران۔ أتھۍ حدیثس ملتا جلتا چھُ سہل بن سعد سٕنٛز روایت۔ امام طبرانین أنمٕژ پننِس صحیحس اندر سعید ابن ابی وقاص رضی اللہ تعالیٰ عنہ سٕنٛدِ روایت کردٕ کہِ حوالہٕ، فطوبیٰ، فطوبیٰ یومئذ للغرباء اذا فسد الناس۔ امام احمد ابن حنبلن أنمٕتۍ یِم الفاظ، امام طبرانین أنمٕتۍ یِم الفاظ۔ تِمن غریبن ؤنِو، تِمن غرباہن ؤنِو خوشخبری۔ غرباہن، یہِ چھُ عربی غربا، چھُنہٕ کٲشُر غریب کینٛہہ، پتھر پاوان غریبی، ڈرامہ کرناوان غریبی۔ اذا فسد الناس، یِم لوٗکن آسن تمہِ ساتہٕ دیٖنٕچ کتھ ونان، ییٚلہِ نہٕ دۄن نفرن تہِ آسہِ پانہٕ ؤنۍ برابری، ییٚلہِ بگاڑ آسہِ، ہر طرفہٕ آسہِ بگاڑ، ہر طرفہٕ آسہِ بگاڑ، تمہِ ساتہٕ آسن یِم استقامتس پٮ۪ٹھ صحیح دیٖنٕچ رہنمٲیی کران۔ عبداللہ بن عمر کرن شرح، حدیث مبارک تھوٚو مےٚ اڈلیُک أکِس جایہِ۔ عبداللہ ابن عمر کرن بیان رضی اللہ تعالیٰ عنہ، فرماوان، طوبیٰ للغرباء۔ یہِ آو بیان کرنہٕ، قلنا ومن الغرباء؟ ہم نے عرض کیا، غربا سے کیا مراد ہے؟ فرموہا، قال قوم قلیل فی الناس سوء کثیرا۔ فرمووُکھ، قوم قلیل فی ناس سوء کثیرا۔ کوٚر محمد رسول اللہ بیان صلی اللہ علیہ وسلم۔ فرموہا، تھوڑے سے لوگ ہوں گے برے لوگوں کی اکثریت کی بھیڑ میں، تھوڑے سے لوگ ہوں گے، کم قلیل آسہِ کثیر لوٗکن منٛز، من یعصیہم اکثر ممن یطیعہم، اکثریت کرِ اقلیتٕچ نافرمٲنی، اکثریت کرِ اقلیتٕچ نافرمٲنی۔ قلنا ومن الغرباء، بیٚیہِ کر عرض، غربا کم حض گٔے؟ فرمووُکھ، غربا گٔے تِم کم انسان یِمن اکثریت آسہِ وُڈاونس پٮ۪ٹھ، یِمن اکثریت آسہِ گِراونس پٮ۪ٹھ، تِم قلیل آسن صحیح اصوٗلس پٮ۪ٹھ۔ امہِ پتہٕ دپنکھ، ؤلِو مسجد منٛزٕے کرو چیٖرِ، چون چلیا کِنہٕ میون چلہِ؟ ییٚمِس زیادٕ ووٹ یِن تٔمۍ سُنٛدُے چلہِ۔ نبیو کوٚر بیان صلی اللہ علیہ وسلم، ہاو، اس پر قرآن گواہ ہے، قلیلا ما تؤمنون، قلیلا ما تذکرون، قلیلا ما تفلحون۔ فرمووُکھ، اقلیت آسہِ اکثریتس منٛز، اکثریت کرِ تِمن نافرمٲنی۔ امام احمد ابن حنبل کرن بیان، یہ وہ احمد ابن حنبل ہے رحمۃ اللہ علیہ، جس کے حالات زندگی پڑھنے اور پرکھنے کے بعد علامہ ناصر الدین البانی نے بون مسند احمد کو تخریج کرنے کی معذرت پیش کی۔ دپان کتہِ احمد ابن حنبل، ییٚمِس 250 کورِ ٲسۍ دۄہس وسان۔ امام بخاری لیکھان، اگر اکے لٹہِ کورِ ۂسِس وسہِ ہن، تٔمِس گژھِ ہن زٕ حصہٕ۔ علامہ البانین دوٚپنکھ، میون طاقت چھا اتھ بیٚہمہٕ بہٕ تخریج کرنہِ؟ أسۍ نے اُمتس ہٮ۪کو نہٕ یہِ، اُمت نے ہیٚکہِ نہٕ یہِ احسانٕے نکھوٲلِتھ امام احمد ابن حنبل سُنٛد رحمۃ اللہ علیہ۔ عبداللہ ابن عمر مرفوعاً موقوفاً، مرفوع اور موقوف پتہ ہے مجھے، مشتاق صاحب سامنے ہے، مرفوعاً اینڈ موقوفاً، یِم الفاظ مبارک کرن بیان، قیل ومن الغرباء۔ اسہِ ؤنۍ تو غربا کم گٔے؟ قال الفرارون بدینہم یبعثہم اللہ تعالی مع عیسی ابن مریم۔ فرمووُکھ، غربا منٛز چھِ تِم مراد یِم پننہِ دیٖن بچاونہٕ خٲطرٕ لُکن نِش الگ گژھن، لُکن نِش گژھن الگ۔ ییٚلہِ پرٛٮ۪تھ کانٛہہ ہتھیار، پرٛٮ۪تھ کانٛہہ قوت، من رأى منکم منکرا فلیغیرہ واشار ثلاثة، ییٚلہِ یِم ترٛٮ۪نوَے چیٖز گژھن ناکام، فرموو، قال الفرارون بدینہم یبعثہم اللہ مع عیسی ابن مریم، یُس پنُن دیٖن بچاونہٕ خٲطرٕ اند کُن نیرِ، الگ کُن نیرِ، الگ نیرِ، أمِس تُلہِ اللہ تعالیٰ تِمن سۭتۍ یِم حضرت عیسیٰ بن مریمس دِن ساتھ۔ أمِس دیٖن بچاون وٲلِس تُلہِ اللہ تعالیٰ تِمن افرادن سۭتۍ، یِم افراد حضرت عیسیٰ علیہ الصلوۃ والسلامس دِن تمہِ ساتہٕ ساتھ، ییٚلہِ ہر طرفہٕ کُفرٕے کُفر آسہِ۔ أمِس تُلہِ یِمنٕے سۭتۍ محشر کہِ دۄہ پروردگار۔ نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدِ ییٚمہِ حدیث مبارکُک شرح، یُس حدیث مبارک مےٚ اڈلیُک تھوو، فرمووُکھ، الذین یصلحون ما افسد الناس من سنتی۔ غربا گٔے تِم، یِم فساد کہِ وقتہٕ آسن اصلاح کران، یِم فساد کہِ وقتہٕ آسن اصلاح کران۔ کتھ سنا پٮ۪ٹھ؟ کُس سنا ہتھیار ہٮ۪تھ؟ کُس سنا طاقت ہٮ۪تھ؟ FIR دیاوُن گٔے لۄکٕٹ کتھ۔ FIR دیاوُن گٔے لۄکٕٹ کتھ، یہ کوئی کمال کی بات نہیں ہے۔ وقتہٕ کِس حٲکمس، حکمرانس، پولیسس گژھُن ہتہٕ حض، ییٚمِس واز پرن وٲلِس ژٔٹِو FIR، یہ آسان بات ہے۔ لیکن اصل بات یہ ہے، جس کا اشارہ محمد رسول اللہ نے بیان کیا ہے صلی اللہ علیہ وسلم، الذین یصلحون ما افسد الناس من سنتی، یُس سنت سۭتۍ آسہِ لُکن اصلاح کران، یُس سنت سۭتۍ آسہِ اصلاح کران، یُس سنتُک ہتھیار اتھس منٛز رٔٹِتھ آسہِ لُکن اصلاح کران، اصلاحٕچ کٲم کران۔ نکاح چھُے نا کرُن، سنت کے مطابق کر۔ مولوی صٲبن دوٚپ، اگر بہٕ سنتٕچ دعوت دِمہٕ اتہِ، تیٚلہِ ما نِن مےٚ نکاح پرنہِ؟ حالانکہ أمِس وَنیٛاکھ 2000 دِمہوے۔ بیٚکۍ مولوی صٲبن ووٚنُکھ، چھوڑو اس کو یار، میں آ جاؤں گا 500 میں ہی۔ کیازِ مولویو تہِ کوٚر نا پنُن پان ذلیل۔ کیازِ یِمن کھوٚت نا شِکم کلس، اسہِ کھوٚت نا شِکم کلس، اسہِ تھوٚو نا شِکم یاد، اسہِ تھوٚو نا دُنیا دُنیا یاد۔ اور اجنبیت کِس حالتس منٛز کیازِ یی اسلام؟ یہِ کوٚر محمد رسول اللہ پانہ بیان صلی اللہ علیہ وسلم۔ فرمووُکھ، زٕ چیٖز واتناون أکِس انسانس دیٖنہٕ نِش دوٗرن وول بناونس۔ اسلام بنہِ غریب۔ امام اوزاعی لیکھان، اسلام گژھِ نہٕ ختم، مگر اسلامس پٮ۪ٹھ عمل کرن وٲلۍ مِٹن، سنتس پٮ۪ٹھ عمل کرن وٲلۍ مِٹن، فرٲیضن ہُنٛد درس و تدریس دِنہٕ وٲلۍ مِٹن۔ سنتن پٮ۪ٹھ عمل کرن والٮ۪ن آسہِ بدل ناو یِوان دِنہٕ، سنتٕچ تعلیٖم ونن والٮ۪ن آسہِ بدل القابو سۭتۍ یِوان پُکارنہٕ۔ سنتٕچ دعوت دِنہٕ والٮ۪ن آسہِ وننہٕ یِوان، یِم حض گٔے ہارڈ لاینر، یِم گٔے شدت پسند، یِم حض چھِنہٕ کمپرومائز کران۔ موجودٕ حالات، یِم موجودٕ حالات چھِ از، یِمن حالاتن منٛز تُہۍ تہٕ بہٕ چھِ گُزران، موجودٕ حالات چھِ دپان، اسلام چھُ، ان الدین عند اللہ الاسلام، یا ورضیت لکم الاسلام دینا، یہِ مکمل عظیم نعمت عظمیٰ۔ موجودٕ حالات چھِ دپان، یہِ چھُ اجنبیت کِس حالتس منٛز آمُت۔ دین اسلام اجنبیت کی حالت میں آ چکا ہے۔ دین اسلام چھُ اجنبیت کِس حالتس اندر آمُت۔ اسلامس چھُ حقیٖر یِوان زاننہٕ۔ یہِ چھُ عوامُک عموٗمی مزاج بنیومُت۔ یہِ چھُ معاشرُک عموٗمی مزاج بنیومُت۔ سب سے گھٹیا دین کہنے والے کو تصور کیا جاتا ہے۔ أمِس کۄس وُکت، أمِس کۄس قدر؟ اللہ تعالیٰ بنٲوتن تُہنٛدٮ۪ن بچن دیندار تہِ تہٕ ڈاکٹر تہِ۔ کامیاب کٔرتنو پروردگار یِمن شُرٮ۪ن۔ اور عموٗمی مزاج چھُ یہِ، دیندار چھُ حقیٖر یِوان سمجھنہٕ، دیٖن چھُ یِوان حقیٖر سمجھنہٕ۔ خصوٗصاً اہل سنتن ہُنٛد غربتُک عالم چھُ واضح۔ مُشرِک چھُ پانس ونان، بہٕ گوس اہل سنت والجماعت۔ ییٚلہِ ونہوس، مثال اکھ دِمہٕ بہٕ، لۄکٕٹ مثال۔ ییٚلہِ ونہوس رفع الیدین، دپان چھُ، یہِ گوٚو مَچھِ کھالُن، یہِ گوٚو مَچھِ وامُن، یہِ گٔے کۄٹگی، یہِ گٔے وہابی۔ ہاں، ہورٕ چھُ پانس ونان اہل سنت والجماعتس سۭتۍ تعلق تھاون وول۔ خصوٗصاً چھُ اہل سنت والجماعت کہِ غربتُک عالم واضح۔ باطل افکار و نظریاتن ہُنٛد چھُ غلبہٕ عصرِ حاضرس منٛز۔ سلف یُس منہج ترٲوِتھ گٔے، تَمہِ کٮ۪ن عقٲیدن تہٕ امتیازاتن چھُ سرے سے ہی ختم کرنے کی سازش ہو رہی ہے۔ سلفیت کے نام پر ڈانواڈول پالیسی دکھائی جا رہی ہے۔ اصل میں یہ انٹرنیشنل سازش ہے۔ سلفیت اصلی دین ہے، سلفیت اصلی منہج ہے، سلفیت ہی اصلی اسلام ہے۔ سلفی جو حقیقی سلفی ہوگا، سُہ چھُ تَمے کۄلہِ ہٕنٛز ترٛیش چٮ۪وان، یَتھ آگرس پٮ۪ٹھ تشریف تھٲوِتھ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دُنیا دپان، اتھ مشنس کٔرِو قلع قمع، یہ ختم کر دو، یہ ختم کر دو۔ سلفی منہجس تہٕ عقٲیدن تہٕ امتیازاتن چھُ عصرِ حاضرس منٛز سرے سے ہی ختم کرنے کی کوشش تیزی میں ہے۔ ہاں، اہل سنت والجماعت، ییٚمِس بس توحید و سنتٕچ تہٕ اسوہ صحابٕچ فکر آسہِ، سُہ چھُ ہر وقت اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ میدانس منٛز ٲسِتھ کٲم کران۔ اس کو کوئی مسجد میں آنے دے یا نہ آنے دے، اس کو کوئی سلام کرے یا نہ کرے، اس کو کوئی مولوی صاحب، شیخ صاحب، علامہ صاحب کہے یا نہ کہے، اس کو لوگ کتنا بھی ذلیل کیوں نہ کرے، تٔمِس چھُ آسان مقصد بس رضایہِ حضرت اللہ جل جلالہ جل شانہ۔ تٔمۍ سٕنٛز زندگی ہُنٛد مقصد چھُ آسان، تٔمۍ سٕنٛز زندگی ہُنٛد مقصد چھُ آسان، دٔپِتھ گوٚو، میری زندگی کا مقصد تیرے دین کی سرفرازی، میں اسی لیے مسلمان، میں اسی لیے نمازی۔ سُہ چھُ نماز تَمے موٗجوٗب، سُہ چھُ تبلیغ کرن وول تَمے موٗجوٗب، صرف خۄداے سٕنٛدِ دیٖنٕچ سربلندی، منہج سلفٕچ آبیٲری، کیونکہ یہ منہج مکمل ہے۔ اس آیت مبارکہ کے حوالے سے، الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔ زٕ اصوٗل کٔرۍ علماء بیان، ییٚلہِ دیٖن یی اجنبیت کِس حالتس منٛز، زٕ چیٖز گژھن لُکن منٛز عام۔ انشاءاللہ کوٗشِش کر تِم زٕ چیٖز وننس۔ فتبرئ اولي الابصار۔